اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، وبہ نستعین، انہ خیر الناصرین و معین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن بیٚیہِ أکِس نٔیِس دَرسَس منٛز۔ گۄڈٕنِچ کَتھ، یُس زَن تۄہہِ پَتہٕے چھےٚ کہِ عام یُس وٕنکیٚنَس ٹرٛٮ۪نٛڈَس منٛز تہِ چَلان چھُ کرناٹکُک واقعہٕ، یَتھ منٛز زَن تَتہِ بین آیہِ ترٛاونہٕ پَردَس پٮ۪ٹھ۔ چھُ گۄڈٕنِچ کَتھ چھِ، مِثال اَکھ دِمہٕ بہٕ یِتھ کٔنٮ۪تھ تۄہہِ، اگر أکِس گَرَس نار لَگان چھُ، باقٕے چھِ وَنان، شاید آسہِ پانَے لوٚگمُت۔ پَتہٕ اگر بیٚیِس گَرَس لَگہِ، دَپان، ہاے، تقریٖباً آسہِ اَلہٕ غٲب لوٚگمُت۔ پَتہٕ اگر بیٚیِس گَرَس لَگہِ، دَپان، ہے، مُشکِل چھُنہٕ کِہیٖنۍ، ہُمَن آسہِ لوٚگمُت، اَمہِ سۭتۍ ما آسہِ یِمَن تہِ ژٔنٛڈ آمٕژ۔ وۄنۍ اگر سٲرسٕے محلَس نار لَگہِ، دَپان، نہ، کیٛاہ تام چھُ مسلہٕ، کُس تام چھُ اَتھ پٔتۍ کِنۍ۔ یہِ چھُ اَکھ مِثال تۄہہِ تامَتھ واتناوُن۔ اُمید چھِ کہِ اَمہِ مِثال سۭتۍ سَمجھو تۄہہِ مےٚ کیٛاہ اوس وَنُن۔ خب، گوٚو، یِتھ کٔنٮ۪تھ اوس وٕنیُک تام أکِس گَرَس منٛز نار چَلان۔ دَپان ٲسۍ سٲری، "اے نہ، یِمَن چھُ پَنُن خطا۔" وۄنۍ یُتھُے بیٚیِس محلَس منٛز ووت، دوٚپُکھ، "نہ، یہِ نہ چھُنہٕ یِمَن خطا کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ خطا نار دِنہٕ وٲلِس۔" ہاں، یہِ ٲس اِشارَس منٛز اَکھ کَتھ، اِنشاء اللہ یہِ کَتھ آسہِ تۄہہِ تام ضروٗری وٲژمٕژ۔ وۄنۍ چھِ ییٚتنَس کَتھ مےٚ وَنٕنۍ، اگر یِمَن کورٮ۪ن پٮ۪ٹھ پردٕ بین آو کرنہٕ، حجاب بین آو کرنہٕ اَتھ کرناٹکاہَس منٛز، یِمو کوریو کوٚڑ جلوٗس، یِمو کوریو ووٚن، یِمو کوریو مۄنگ حق۔ ییٚتٮ۪تھ چھےٚ مےٚ یہِ کَتھ وَنٕنۍ کہِ وٕنیُک تام یِم نہٕ پردٕچ اہمیت زانان آسہٕ کِہیٖنۍ تہِ نہٕ، ییٚلہِ ییٚمہِ پَتَن یہِ پردٕ بین کرنہٕ آو، اَتَس لٔج پردٕچ أمِس اہمیت پتہ۔ کیٛاہ اہمیت لٔجِس پتہ؟ امام خمینی سٕنٛز سۄ کَتھ آیہِ برونٛہہ کُنَتھ۔ امام خمینیَن ووٚن نا کہِ دُشمن چھُنہٕ کھۄژان شہیٖد سٕنٛدِس خوٗنَس تیوٗتاہ کِہیٖنۍ تہِ نہٕ، یوٗتاہ أکِس کورِ ہٕنٛدِس پردَس کھۄژان چھِ۔ دُشمنَس خٲطرٕ چھُنہٕ اَکھ جوان تیٖژاہ رُکاوٹ بَنان کِہیٖنۍ تہِ نہٕ، ییٖژاہ أکِس کورِ ہُنٛد پردٕ رُکاوٹ بَنان۔ اَمہِ کَتھِ سۭتۍ گٔے امام خمینی سٕنٛز یہِ کَتھ ثٲبِت کہِ دُشمن چھُ واقعی کھۄژان سانٮ۪ن کورٮ۪ن ہٕنٛدِس حجابَس۔ گوٚو، وٕنیُک تام یۄس کوٗر اَتھ پردَس کیٛاہ ٲس سَمجھان، فضوٗل ٲس سَمجھان، تٔمِس کورِ آسہِ وٕنکیٚنَس فِکرِ توٚرمُت یہِ پردٕچ اہمیت کیٛاہ چھِ۔ وٕنیُک تام ییٚلہِ أسۍ اعلان ٲسۍ کران، وٕنیُک تام ییٚلہِ أسۍ پننٮ۪ن کورٮ۪ن ٲسۍ وَنان، پردٕ کٔرۍتو، پردٕچ رعایت کٔرۍتو، پردٕچ اہمیت زٲنۍتو، تِم آسہٕ نہٕ زانان کِہیٖنۍ، توتہِ آسہٕ پکان تِتھَے کٔنٮ۪تھ۔ البتہ وٕنکیٚنَس ییٚلہِ دُشمنن پردَس پٮ۪ٹھ بین ترٛوو، کم از کم أمِس کورِ گژھِ فِکرِ ترُن اَتنَس کہِ اگر أمۍ دُشمنن یَتھ پردَس پٮ۪ٹھ بین ترٛوو، کیٛازِ ترٛووُن؟ اَتھ منٛز گژھِ نا وجہ آسُن کینٛہہ۔ اَتھ منٛز گژھِ کینٛہہ نتہٕ کینٛہہ ضروٗری نقاطِ نظر آسُن، ییٚمہِ کہِ وجہ سۭتۍ اَتھ پٮ۪ٹھ بین آیہِ ترٛاونہٕ۔ بے شک چھِ اَتھ منٛز نُکات، یِم زَن سانٮ۪ن کورٮ۪ن وٕنہِ فِکرِ چھِنہٕ تران کِہیٖنۍ تہِ نہٕ۔ وٕنہِ چھےٚ سانہِ کورِ تِم، یِم زَن تِتھَے کٔنۍ پَکان چھےٚ، یِتھ کٔنٮ۪تھ یِم بے حیٲیی، بے پردگی، توتہِ تِتھَے کٔنٮ۪تھ۔ اَکھ توٚر فِکرِ، اَکھ لٔج برونٛہہ کَنٮ۪تھ نِشٲنی۔ أتھۍ پٮ۪ٹھ ٲسۍ دَپان، اے، ساسہٕ بٔدۍ ؤری گُزرے فاطمہ زہرا سلام اللہ علیہا، سُہ اوس تٔمۍ سُنٛد زمانہٕ، یہِ چھُ أزیُک زمانہٕ۔ تَتھ زمانَس منٛز ٲس پردَس الگ اہمیت، وٕنکیٚن چھےٚ پردَس الگ اہمیت۔ مگر وٕنکیٚن چھُنہٕ اَسہِ برونٛہہ کَنٮ۪تھ وۄنۍ یہِ نقاطِ نظر، وٕنی گوٚو نا تازَے تازَے یہِ مسلہٕ اَسہِ نِش۔ گوٚو، اَتَتھ چھِ فِکرِ تران، اَتھ پردَس چھِ اہمیت، تہٕ اَمہِ پردٕچ اہمیت زانٕنۍ چھےٚ سانہِ کورِ پٮ۪ٹھ وٲجِب۔ اَمہِ پردٕ سۭتۍ گٔے نہٕ ثٲبِت امام خمینی سٕنٛزٕے یٲژ یہِ کَتھ کینٛہہ، بلکہِ اَمہِ پردٕ سۭتۍ گٔے ثٲبِت حضرت زہرا سلام اللہ علیہا سٕنٛز کَتھ تہِ۔ اَمہِ پردٕ سۭتۍ گٔے ثٲبِت حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛز کَتھ تہِ۔ اَمہِ پردٕ سۭتۍ گٔے ثٲبِت اہل بیت اکرامن ہٕنٛز کَتھ تہِ کہِ چٲنِس پردس کۭژاہ اہمیت چھِ۔ ہاں، کیٛازِ تِمو چھُنہ ساروِیو ووٚنمُت سٲنِس پردس کۭژاہ اہمیت چھِ؟ کیٛاہ تِمو چھُنہ ساروِیو ووٚنمُت چٲنِس پردس منٛز چھُ چون دیٖن چھُپِتھ؟ کیٛاہ تِمو چھُنہ ساروِیو ووٚنمُت کہِ چٲنِس پردس منٛز چھُ چون حیا، چانٮ۪ن گرِکٮ۪ن ہُنٛد حیا، چانہِ معاشرُک حیا؟ ہاں، گوٚو یہِ حیا یُس سٲنِس یَتھ پردس منٛز چھُپِتھ چھُ، یہِ توٚر فِکرِ، یہِ گوٚو اَسہِ ثٲبِت کرناٹکاہَس منٛز راتھ۔ ہاں، گوٚو یہِ کرناٹکُک واقعہٕ چھُ سانٮ۪ن باقین کورٮ۪ن خٲطرٕ سبق بنان، یہِ کرناٹکُک واقعہٕ چھُ سانٮ۪ن باقین کورٮ۪ن خٲطرٕ سبق دِنہٕ وول واقعہٕ بنان۔ گوٚو سانٮ۪ن باقین کورٮ۪ن پزِ اَمہِ کرناٹکہٕ واقعہٕ نِش سبق لبُن۔ یِتھ کٔنٮ۪تھ یِمو کرناٹکٕچو کوریو، یِمو دیُت نعرٕ، اَسہِ ہسا چھُ پردٕ ضروٗرت۔ گوٚو یَتھ معاشرس منٛز وۄنۍ پردٕ آسہِ، یعنی پردس آسہِ نہٕ بین کِہیٖنۍ تہِ نہٕ، تَمہِ معاشرٕچ کوٗر کرِ نہٕ پردٕ کِہیٖنۍ، سۄ گژھِ آسٕنۍ بدقسمت کوٗر۔ وۄنۍ چھُس پننٮ۪ن کورٮ۪ن، پننٮ۪ن ماجٮ۪ن، پننٮ۪ن بیٚنٮ۪ن چھُس، تَتھ وَنو أسۍ، التجا کران کہِ تِم کرن اَمہِ پردٕچ رعایت، اَتھ پردس زانن اہمیت کۭژاہ چھِ۔ اَمہِ برونٛٹھ کہِ یِمن پٮ۪ٹھ تہِ واتہِ کانٛہہ زرٮ۪ر، اَمہِ برونٛٹھ کہِ یِمن پٮ۪ٹھ تہِ واتہِ کانٛہہ آنچ، یِم کرن اَمہِ پردٕچ رعایت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابوسفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن